اسلام علیکم بچو، ڈیٹ چھُ آز 23/4 2021، کلاس تھٲڈ، یُس اسہِ سبجیکٹ میتھ چھُ، ٹاپِک چھُ آز شِیر دَ گرینز، یعنی یِم گرینز چھِ آسان، کینٛہہ تہِ مطلب کانٛہہ تہِ قٕسمُک گرین، سُہ کِتھ کٔنۍ کَرو أسۍ شِیر. تہٕ یِتھ کٔنۍ چھُ کوشَن، گوپوٗ ہیز 3 پَلیٹٕس آف جلیبی، یُس گوپوٗز چھُ أمِس چھِ کٔژ پَلیٹ جلیبی؟ 3. کٔژ 3 پَلیٹ جلیبی چھِ گوپوٗز؟ شاباش. ایٖچ پَلیٹ ہیز ڈِفرنٛٹ نمبر آف جلیبیٖز، مگر یہِ چھِ وَنان پرٛٮ۪تھ کُنہِ پَلیٹَس منٛز چھِ ڈِفرَنٛٹ نمبر آف جلیبیٖز، ڈِفرَنٛٹ نمبر آف جلیبیٖز، مُختلِف جلیبی، أکِس منٛز آسان 2، بیٚکِس منٛز آسان 4، بیٚکِس منٛز آسان 5، ییٚتہِ چھِ أکِس منٛز 1، بیٚکِس منٛز 5، بیٚکِس منٛز 3. گوٚو 3 پَلیٹَن منٛز چھِ 3 ڈِفرَنٛٹ جلیبیٖن ہُنٛد نمبر. ناو ڈرٛا جلیبیٖز آن دَ پَلیٹ، یہِ چھِ وَنان وٕنۍ ترٛٲیِو تُہۍ جلیبی پَلیٹَس منٛز یِتھ کَنَن، 3 پَلیٹَن منٛز تھٲیِو تُہۍ جلیبی. اَسہِ چھِ اٮ۪رینٛجمٮ۪نٛٹ جلیبی ہُنٛد یِتھ کٔنۍ کَرُن کہِ پرٛٮ۪تھ کُنہِ پَلیٹَس منٛز گژھِ برابر یِنۍ جلیبی، یعنی پرٛٮ۪تھ کُنہِ پَلیٹَس منٛز گژھن برابر یِنۍ، اگر أکِس منٛز یِن 4، بیٚکِس منٛز تہِ گژھن 4 یِنۍ، تہٕ بیٚکِس منٛز تہِ گژھن 4 یِنۍ. شاباش. أسۍ کِتھ کٔنۍ کَرو کٲم، گۄڈٕ وٕچھو اَسہِ ہاو مٔنی جلیبیٖز آر دِیَر آل ٹُگیدَر، گۄڈٕ وٕچھو أسۍ ٹوٹَل جلیبیٖز کۭتیٛاہ چھِ اَتہِ، ٹوٹَل جلیبیٖز کۭتیٛاہ چھِ اَتہِ. گوٚو ٹوٹَل جلیبی چھِ اَتہِ 1, 5, 3, 3 تہٕ 5 گٔے 8, 8, 8 تاہ گٔے 9. گوٚو ٹوٹَل جلیبی چھِ اَتہِ کۭتیٛاہ؟ 9. شاباش. وۄنۍ وٕچھو أسۍ ہاو مٔنی جلیبیٖز آر دِیَر اِن ایٖچ پَلیٹ، گوٚو تیٚلہِ کۭتیٛاہ ہٮ۪کو أسۍ ایٖچ پَلیٹَس منٛز ترٛٲیِتھ، یعنی أکِس پَلیٹَس منٛز کۭتیٛاہ تھاوو تیٚلہِ. أسۍ وٕچھو گۄڈٕ اَسہِ کٔژ پَلیٹ چھِ، اَسہِ چھِ پَلیٹ 3، جلیبی چھِ ٹوٹَل 9. گوٚو 9 چھِ کَرُن اَسہِ ڈِوایڈ کٔژَن منٛز؟ 3 پَلیٹَن منٛز. گوٚو ییٚلہِ 3 ÷ 9 ÷ 3 کَرو، 3 3 = 9، گوٚو سُہ کوٗتاہ یی؟ سُہ یی 3. گوٚو أکِس پَلیٹَس منٛز کۭتیٛاہ چھِ ترٛاوٕنۍ اَسہِ؟ 3. شاباش. گوٚو یَتھ منٛز 3، یَتھ منٛز 3. یُتُے اوس یہِ سورُے مسلہٕ، دِیِو اَکہِ پھِرِ اَتھ نظر بیٚیہِ، یہِ اوس واریاہ سِمپٕل، لیسَن نمبر 8 چھُ یہِ. شاباش، تھینک یوٗ.